بچو، آز پرو أسۍ دال دُتٔشِم۔ بیٚیہِ ڈال دُتٔشِم سۭتۍ کیٛاہ لیکھو أسۍ؟ تُہۍ تھٲیِو نظر پیج نمبر 22س پٮ۪ٹھ۔ بہٕ کَرٕ ریٖڈِنٛگ، ٹھیٖک چھا؟ پٔرِو۔ دال دُتٔشِم واو، بے لۄکٹہِ بی، دو بی۔ دال زبر دُتٔشِم نوٗن قیٖف، دَنَک۔ ڈَکَن، ڈال زبر دُتٔشِم قیٖف زبر نوٗن، ڈَکَن۔ ڈال دُتٔشِم واو لام، ڈول۔ دال دُتٔشِم سیٚد دوبی، دال دُتٔشِم سیٚد دَنَک، ڈال دُتٔشِم سیٚد ڈَکَن، ڈال دُتٔشِم سیٚد ڈول۔ دال دُتٔشِم واو بے لۄکٹہِ بی، دوبی۔ مےٚ سۭتۍ سۭتۍ دۄہرٲیِو۔ دال زبر دُتٔشِم نوٗن قیٖف، دَنَک۔ ڈال زبر دُتٔشِم قیٖف زبر نوٗن، ڈَکَن۔ ڈال دُتٔشِم واو لام، ڈول۔ دوبی، دَنَک، ڈَکَن، ڈول۔ اَتھ گژھِ ریٖڈِنٛگ دِنۍ، بیٚیہِ گژھِ پیج اَکھ لیکھُن گوٚبُر۔ Thank you.